ییٚتہِ چھِ آز دھوکہٕ لگان کورِ مٲلِس، ییٚتہِ آز گوٚبرٕ مٲلِس تہِ دھوکے لگان. یِم رِشتہٕ کرن وٲلۍ تِمن چھِ ونان مِڈل مین. رِشتہٕ کرن وٲلۍ، بہٕ کرٕ کینٛہہ مسایل بیان چوٗنٛکہِ تاخیر تہِ سپُد، بہٕ چھُس معذرت خاں. واریاہ چھِ تِم رِشتہٕ کرن وٲلۍ یِم رِشتہٕ درٛایہِ کرنہِ، مگر تِمن چھِ رِشتہٕ کرنٕچ پتہ. رِشتہٕ کرن وول گژھِ آسُن امانت دار، رِشتہٕ کرن وول گژھِ آسُن دیٖن دار، رِشتہٕ کرن وول گژھِ آسُن نٮ۪ماز گُزار. یُس بے نٮ۪ماز آسہِ، ییٚمِس نہٕ امانت دٲری آسہِ، ییٚمِس نہٕ دیٖندٲری ہُنٛد پاس لِحاظ آسہِ، اگر سُہ دۄن خاندانن پانہٕ ؤنۍ جوڑنٕچ کوٗشِش کرِ، تتھ چھُنہٕ ساتھ دِوان حضرت اللہ. یِمو مٔنٛزمو دیُت دھوکہٕ واریاہ لَٹہِ، کورِ مٲلۍ چھِ کھٮ۪وان دھوکہٕ. اوے چھُ واقعاتن اندر سانٮ۪ن اسلافن منٛز شیخ نوٗر الدیٖن علیہ رحمہ، سُہ ییٚمہِ ساتن خۄطبہ نکاح پرنہِ ژاو، شیخ نوٗر الدیٖن علیہ رحمہ ژاو خۄطبہ نکاح پرنہِ. ییٚمہِ ساتن نکاحس منٛز ژاو، مہراز اوس موٗجوٗد، مہرازس ٲسۍ زٕ گواہ تہِ موٗجوٗد، کورِ مول تہِ اوس موٗجوٗد، کورِ ہِنٛدِ طرفہٕ زٕ گواہ تہِ موٗجوٗد. أمِس شیخ نوٗر الدیٖن علیہ رحمہ توٚر فِکرِ، شاید چھُ مہراز سُہ یتھ رِشتس منٛز چھُ کورِ مٲلِس آمُت دھوکھے دِنہٕ. أمۍ ووٚن گوٚبرس، دوٚپنس گوٚبرا تل سا کلمہٕ بوزناو، دوٚپنس گوٚبرا تل سا کلمہٕ بوزناو. ییٚمہِ ساتن گوٚبرن بوٗز کہِ مےٚ چھُ ونان مولوی صٲب ژٕ بوزناو کلمہٕ، گوٚبُر چھُ وتراوان ٲرکھ، گوٚبُر وتراوان ٲرکھ، أمِس چھُنہٕ کلمہ یاد. درٛامُت چھُ کیاہ کرنہِ؟ شاباش، کیاہ حظ درٛامُت کرنہِ؟ نِکاح. یُس أمِس وکیٖل سۭتۍ، یُس أمِس گواہ چھُ سۭتۍ، یہِ چھُ ونان مہرازس بوزناو سبحان اللہ، بوزناو سبحان اللہ. یُس گواہ، تٔمِس تن کلمہ یاد. بیٚیہِ گواہن ووٚننس، دوٚپنس ہے سبحان اللہ گوٚو نہٕ کلمہٕ، اللہ اکبر گوٚو کلمہٕ، بوزناو اللہ اکبر. شیخ نوٗر الدیٖن علیہ رحمہ گوٚو کھڑا، دوٚپنس گوٚبرا بہٕ ہیٚکے نہٕ چون نِکاح أمِس کورِ سۭتۍ کٔرِتھ. دوٚپنس کیازِ؟ دوٚپنس تِکیازِ کورِ چھِ سَتووُہ سِپار یاد، سَتووُہ سِپار چھِ حِفظ أمِس کورِ، ژےٚ چھی نہٕ کلمہٕ تہِ یاد. مگر یِم مِڈل مین چھِ، یِم چھِ دِوان دھوکہٕ، یِم چھِ دیٖندٲری ہاوان گۄڈٕ. اَسہِ نِش چھِ مسایل یِوان جمعہ کہِ حدیٖث، جموں کشمیٖر کِس شوبہ افتاہس منٛز چھِ واریاہ زیادٕ مسایل. طلاق کیازِ چھِ گژھان؟ دیٖن چھُ کم، فام چھُ کم، عقل چھُ کم، طلاقٕکۍ واقعات چھِ اوے گژھان. نتہٕ یُس دیٖندار آسہِ سُہ کَتہِ دی ہا طلاق؟ ییٚمِس سمجھ آسہِ ہا توٚرمُت سُہ کَتہِ کَرِ ہا پَنٕنہِ خانٛدارنہِ روب؟ یۄس دیٖندار زنان آسہِ ہا سُہ کَتہِ دی ہا پَنٕنِس خانٛدارَس نِش کھُلا؟ یِم معاملات چھِ یِوان پیش. مارکیٹ معاملاتن منٛز چھِ لڑٲے گژھان اکثر. بہٕ اوسُس اوترٕ تہِ خۄطبہ نِکاح بادشاہ نگر، وٕنہِ ییٚمہِ ساتہٕ مےٚ یِمن محترمن پرُژھ خۄطبہ نِکاح کوٗتاہ، یِہٕنٛز یہِ مہرٕ کوٗتاہ، دوٚپُکھ یہِ حظ یِمو یوٗتاہ رقم مُقرر کوٚر، 2,65,000 چھا کیاہ چھا، یِمو کوٚر پَنٕنہِ اِستطاعت مُطابِق مہرٕ مُقرر. مگر أڑۍ چھِ تِم تہِ یِم یہِ چھِ دَپان کہِ نہ حظ اَسہِ چھُ پیٚوان ہمسایَن ہاوُن، اَسہِ چھُ پیٚوان ہمسایَن ہاوُن. ییٚمہِ ساتہٕ مےٚ پٔتمہِ لَٹہِ أکِس پرُژھ کہِ مہرٕ کیٛاہ حظ چھُ تھوٚمُت مُقرر، یہِ چھُ مہراز وَنُن پانے. دوٚپُن مہراز چھُ مےٚ 20 لَچھ تھٲومٕتۍ. کوٗتاہ؟ دوٚپُن مولوی صٲب لیٚکھِو 20 لَچھ رۄپیہِ مہر. دوٚپمَس الل آینہِ وَرَس، ییٚمِس ییٖژاہ اِستطاعت آسہِ سُہ ہیٚکہِ تیوٗتاہ مہر تھٲیِتھ. دوٚپمَس وصوٗل کوٗتاہ؟ یہِ چھا سورُے ترٛاوُن وصوٗل؟ دوٚپُن حظ مولوی صٲب أڑہن تھٲیِو تُہۍ بقایا، أڑہن تھٲیِو بقایا، بہٕ حظ کَرٕ أڑہن وصوٗل، أڑہن تھٲیِو تُہۍ بقایا. مےٚ دوٚپ ہے اگر 20 لَچھ مہر وصوٗل کوٗتاہ گژھِ ترٛاوُن؟ 15 لَچھ، 10 لَچھ، یا مےٚ دوٚپ یہِ تھایہِ 2 لَچھ رۄپیہِ تھایہِ بقایا، 5 لَچھ تھایہِ بقایا. یہِ چھُ مےٚ دوٚپمُت مولوی صٲب ترٛاوَس 50,000 وصوٗل، بقایات کوٗتاہ؟ بقایات کوٗتاہ حظ؟ 250,000. اَمہِ کھۄتہٕ چھُ بہتر کہِ ژٕ کَرکھ کَمسٕے پٮ۪ٹھ اِکتِفا، أمِس کَرواے دِکھ ژٕ سورُے مار اَکے ساتہٕ، یِہوے چھُ بہتر طٔریٖقہٕ، یِہوے چھُ بہتر. تِکیٛازِ فَتُل باری کہِ حوالہٕ چھُ آمُت، حضرت انس بن مالک کَرَن بیان رضی اللہ تعالیٰ عنہ، دَپان ابو طلحہ رضی اللہ تعالیٰ عنہ، أمۍ سوٗز نِکُک پیغام اُمہِ سُلیمَس، اُمہِ سُلیمَس دوٚپُن، دوٚپنَس ہے اُمہِ سُلیم کَرکھٕ مےٚ سۭتۍ خانٛدر، کَرکھٕ مےٚ سۭتۍ نِکاح. ابو طلحہ دیُت اُمہِ سُلیمَن جواب، دوٚپنَس بہٕ کَرٕ ہا ژےٚ سۭتۍ نِکاح، مگر ژےٚ چھُے نہٕ وٕنہِ کلمہٕ پوٚرمُت. دوٚپنَس گوٚو مےٚ چھُ کلمہٕ پَرُن. دوٚپنَس آ. ابو طلحہ آو درخدمتِ محمد رسول اللہ صلی اللہ علیہ وسلم، دوٚپنَس یا رسول اللہ صلی اللہ علیہ وسلم، اُمہِ سُلیمَس سوزیٛا مےٚ نِکُک پیغام، مگر تٔمۍ ووٚن ژٕ چھُکھ غٲر مُسلِم، ژےٚ سۭتۍ یِم نہٕ نِکاح،
اگر ژٕ کلمہٕ پرکھ تیٚلہِ چھَس بہٕ ژےٚ سۭتۍ نِکاح کرنہٕ خٲطرٕ تیار. دوٚپمَس اَدٕ آے ابوٗ تعالیٰ پر کلمہٕ. ابوٗ تعالیٰ چھُ پَران اشہد ان لا الہ الا اللہ و اشہد ان محمد عبدہ و رسول. ابوٗ تعالیٰ گوٚو مُسلمان. یہِ آو أمۍ سُلیمَس. دوٚپمَس آے أمۍ سُلیم کر قبوٗل مےٚ سۭتۍ نِکاح. دوٚپمَس وۄنۍ چھَس بہٕ ژےٚ سۭتۍ نِکاح کرنہٕ خٲطرٕ تیار، مگر ژےٚ چھی قۄران کران تقاض اگر ژٕ مےٚ سۭتۍ نِکاح کرکھ مےٚ کیاہ دِکھ، مےٚ کیاہ حظ دِکھ مہر. مہرٕ خٲطرٕ کیاہ چھُ؟ ابوٗ تعالیٰ ہن کٔر پنٕنۍ غریٖبی پیش. ابوٗ تعالیٰ ہن کٔر پنٕنۍ غریٖبی پیش. دوٚپنس مےٚ نہ حظ چھُے نہٕ مہرٕ خٲطرٕ کِہینۍ. دوٚپنس کیٚنٛہہ کورا وورا کیٚنٛہہ وٲجا پٲجا کھٔزرٕ ٹوکر. دوٚپنس مےٚ چھُے نہٕ کِہینۍ. یہِ شیٖچ گٔے درخدمتہِ رسول اللہ سُنٛد. أمِس ووٚن نبی اکرم صلی اللہ علیہ وسلم کیاہ چھُ تیٚلہِ؟ دوٚپنس مےٚ حظ چھُ تاپن یا رسول اللہ، مےٚ حظ چھُ یزار. دوٚپنس اتھ کیاہ کرو؟ دوٚپنس اتھ حظ کرٕ بہٕ زٕ ٹُکرٕ، اکھ ٹُکرٕ دِمہٕ بہٕ مہر، بیاکھ تھا پانس. دوٚپنس نہ چھُے ژےٚ فٲیدٕ، نہ چھُ أمِس سُلیمس فٲیدٕ. مگر أمِس سُلیم اوس دیٖندار، أمِس سُلیم اوس باقِردار. أمِس سُلیمن ووٚن جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلمن، أمِس سُلیمن ووٚن نبی اکرم صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم، ابوٗ تعالیٰ کیازِ گوٚو مہرٕ موٗجوٗب پریشان؟ دوٚپمس حظ لیکھ ژٕ مہرٕ یُس ژےٚ کلمہٕ پوٚرُتھ اشہد ان لا الہ. یِم ٲسۍ سٲنۍ اصلاب، یِم ٲسۍ صحابہ. ژےٚ مےٚ کٔر مہرس پٮ۪ٹھ لڑٲے. آز چھِ کوٗر کران ڈِمانڈ مےٚ گژھِ یوٗتاہ مہر آسُن، لٔڑکہٕ چھُ سیور کران ڈِمانڈ مےٚ گژھِ یوٗتاہ مہر آسُن. یہِ رِشتہٕ روزیا کامیاب؟ یہِ رِشتہٕ روزیا کامیاب؟ پان چوکس منٛز مہ ژھیٚنہِ.